السلام علیکم بچو، أسۍ چھِ پران سبق ریڈ کراس سوسایٹی تہٕ آز چھِ پران أسۍ ییٚمہِ سبقُک بیٛاکھ حِصہٕ۔ پرٛٮ۪تھ اَندٕ ٲسۍ چھۄکہٕ لَت اِنسانَن ہٕنٛز کرٛٮ۪کھ تہٕ چیٖکہٕ کَنَن گژھان، ہیزی ڈونَنٹَس گوٚو یہِ دۄکھُل حال وٕچھِتھ تہٕ چھۄکہٕ لَتَن ہٕنٛز چِکہٕ بوٗزِتھ زَر زَر پریشان حال گوٚو۔ تٔمۍ کٔرۍ کینٛہہ لُکھ یِتھ تِتھ چھۄکہٕ لَتَن راحت واتناونہٕ خٲطرٕ آماد۔ چھۄکہٕ لَتَن مَدَد کٔرِتھ تہٕ راحت واتنٲوِتھ گوٚو سُہ واپَس سوِٹزَرلینٛڈ۔ جنٛگ سۭتۍ سپدٕمٕژ تبٲہی تہٕ چھۄکہٕ لَتَن ہٕنٛز اَرسَر گٔے نہٕ تٔمِس مٔشِتھ۔ تٔمۍ لیٚچھ اَکھ کِتاب، اَتھ کِتابہِ منٛز لیوٚکھُن تٔمۍ تبٲہی ہُنٛد حال اوحال تہٕ لُکَن کٔرٕن اپیٖل زِ جنٛگَن دوران یِم سِپاہ چھۄکہٕ لَت آسَن گژھان تِمَن راحت واتناونہٕ خٲطرٕ گژھِ اَکھ رضاکار تنظیٖم آسٕنۍ۔ واریاہو لُکو کٔر یہِ کِتاب پَسنٛد تہٕ 1863 عیٖسوی منٛز آیہِ اَکھ باضٲبطہٕ رضاکار تنظیٖم بناونہٕ یَتھ ریڈ کراس سوسایٹی ناو تھاونہٕ آو۔ دَپان سولفیریو ناو چھِ أکِس جایہِ گوٚو دۄن مُلکَن درمیان اَکھ زَبردَست جنٛگ اَکھ، اِٹلی تہٕ آسٹرٛیاہَس درمیان، تہٕ اَتہِ گٔے لاشَن ڈیر تہٕ 14 گھنٛٹَن دوران گٔے اَلپَل 40,000 لُکھ چھۄکہٕ لَتہٕ مار، تہٕ لاشَن اوس نہٕ کانٛہہ تُلٲنی، نہ اوس چھۄکہٕ لَتَن کانٛہہ سَنان، تہٕ پرٛٮ۪تھ اَنٛد آسہٕ چھۄکہٕ لَتَن اِنسانَن ہٕنٛز کرٛٮ۪کھ تہٕ چیٖکہٕ کَنَن گژھان، تہٕ ہیزی ڈونَنٹ گوٚو یہِ حال وٕچھِتھ واریاہ پریشان، تہٕ یہِ وٕچھِتھ چھۄکہٕ لَتَن ہٕنٛز چِکہٕ بوٗزِتھ زَر زَر گوٚوُس تہٕ پریشان حال گوٚو۔ تٔمۍ کٔرۍ کینٛہہ لُکھ یِتھ تِتھ کٔرِن تیار تہٕ لُکَن راحت واتناونہٕ خٲطرٕ کٔرِن آماد۔ چھۄکہٕ لَتَن مَدَد کٔرِتھ تہٕ راحت واتنٲوِتھ گوٚو سُہ واپَس سوِٹزَرلینٛڈ، تہٕ جنٛگ سۭتۍ سپدٕمٕژ تبٲہی تہٕ چھۄکہٕ لَتَن ہٕنٛز اَرسَر گٔے نہٕ تَس مٔشِتھ۔ تٔمِس روٗد یاد یہِ سورُے حال، تہٕ تٔمۍ نِش پَتہٕ اَکھ کِتاب اَکھ، تہٕ تٔمۍ لیوٚکھ تَتھ کِتابہِ منٛز یہِ سورُے تبٲہی ہُنٛد حال اوحال، تہٕ کٔرٕن لُکَن اپیٖل کہِ یِم تہِ جنٛگَن منٛز جنٛگَن دوران یِم سِپاہ چھۄکہٕ لَت آسَن گژھان، تہٕ تِمَن گژھِ راحت واتناونہٕ خٲطرٕ گژھِ اَکھ رضاکار تنظیٖم آسٕنۍ۔ تہٕ واریاہو لُکو کٔر یہِ کِتاب پَسنٛد، تہٕ 1863 عیٖسوی منٛز آیہِ اَکھ باضٲبطہٕ رضاکار تنظیٖم بناونہٕ یَتھ ریڈ کراس سوسایٹی ناو آو تھاونہٕ۔